یُس تہِ ڈرامہ سانہِ ماجہِ تہٕ ہمشیر وٕچھان چھِ، اتھ منٛز چھِ زٕے چیٖز، یا چھُ ہشہِ ہُنٛد تناز یا چھُ نۄشہِ ہُنٛد تناز۔ تربیت گٔے سانٮ۪ن، ذہن سٲزی گٔے سانٮ۪ن ماجن تہٕ سانٮ۪ن بچین یِہے۔ ہشہِ ہُنٛد تناز وٕچھ تِمو یا نۄشہِ ہُنٛد تناز، دیٖن بوٗز نہٕ تِمو، نتیٖجہٕ درٛاو گریلوٗ نظام بگڑیو امہِ سۭتۍ۔ کیٛازِ ییٚتہِ چھَنہٕ اَسہِ تربیت دیٖنی کِہیٖنۍ۔ ییٚتہِ چھِ اَسہِ دیٖنی تربیتُک فقدان مرکب۔ اَسہِ چھُنہٕ دیٖنی تربیتٕے گرن منٛز۔ اگر نتہٕ لڑکہٕ سُنٛد مول پننہِ جایہِ تصور کرِ، یۄس مےٚ یہِ نۄش أنۍ، پنٕنۍ کوٗر چھَنہٕ مےٚ وۄنۍ تیٖژ حقیٖقی کوٗر کینٛہہ، ییٖژ مےٚ وۄنۍ یہِ نۄش پنٕنۍ کوٗر حقیٖقی چھِ۔ کیٛازِ؟ پنٕنۍ کوٗر چھِ أمِس رۄخصت کرٕنۍ پگاہ کٲلۍ کٮ۪تھ۔ ٲخٕر کار پلزِ أمِس یہِ نۄشی، اگر أمِس یہِ نۄشہِ سۭتۍ یہِ بہتریٖن طریٖقہٕ پیش یی، بہتریٖن اخلاق گوٚو أمِس سۭتۍ پیش یی، یہِ نۄشی پلزِ أمِس وقتاً فوقتاً، یِہے کرِ أمِس خدمت وقتاً فوقتاً۔ پننہِ کورِ پیٚیَس کُنہِ ساتہٕ شیٚش سوزٕنۍ، مگر یہِ نۄش چھَس أتی 24 پٔہرن، یہِ ہیٚکٮ۪س کُنہِ تہِ ساتہٕ پلزِتھ، یہِ ہیٚکٮ۪س کُنہِ تہِ ساتہٕ خدمت، مگر ہیٚہر بب مانہِ نہٕ یہِ تیٚلہِ تہِ کِہیٖنۍ۔ کیٛازِ؟ ییٚتہِ چھِ فرق۔ فرق کمہِ اعتبار؟ اگر ییٚتہِ کوٗر ژھٕنہِ نا گرِ کانٛگٕر ترٛٲوِتھ، یا کرِ بتہٕ خراب، یا کرِ سیُن خراب، أمِس چھُ مول ونان، پرواے چھُنہٕ کینٛہہ، یہِ چھُ ہیٚچھنس اِنشل سٹیج، ژٕ ہیٚچھکھ۔ اگر یِہوٚے بتہٕ گژھِ أمِس نۄشہِ خراب، یا پیٚیہِ کانٛگٕر، یا گژھِ سیُن خراب، یہِ ہیٚہر بب چھُنہٕ تمہِ ساتہٕ یہِ ایٹیچیوٗڈ تھاوان، أمِس چھُ امہِ ساتہٕ ایٹیچیوٗڈ بدل آسان۔ یہِ چھُ أمِس دپان، ژےٚ کیٛاہ سا چھَکھ نہٕ مٲلۍ ماجہِ ہیٚچھنٲومٕژ؟ ژےٚ کیٛاہ سا چھُے نہٕ تِمو کانٛہہ شعوٗر دیُتمُت؟ نتیٖجہٕ چھُ نیران، گریُک یُس توازُن چھُنا آسان، سُہ چھُ اِمبیلنس گژھان۔ گریُک توازُن چھُ امہِ سۭتۍ بگڑان۔ انگریز ٲسۍ ساروی کھۄتہٕ زیادٕ پریشان یتھ کتھِ پٮ۪ٹھ کہِ مُسلمانن ہُنٛد یُس فیملی نظام چھُنا، عٲیلی نظام یُس مُسلمانن ہُنٛد چھُ، انگریز ٲسۍ اتھ پٮ۪ٹھ واریاہ زیادٕ پریشان کہِ یہِ عٲیلی نظام کوٗت مضبوٗط چھُ مُسلمانن اندر۔ وٕچھِو، وُنہِ تہِ چھُ ییٚتہِ ماجہِ احترام، وُنہِ تہِ چھُ مٲلِس احترام۔ بچہِ چھِنہٕ وُنہِ تہِ کینٛہہ تِم بچہِ یِم نہٕ مٲلِس ماجہِ تھی کلہٕ بہرن تھوٚد تُلنس، تِم بچہِ تہِ چھِ ییٚتہِ۔ وُنہِ تہِ چھُ ییٚتہِ بیٚنٮ۪ن ہُنٛد احترام۔ بوے تھٲے پنُن پان بنٛد، مگر بیٚنہِ دی نہٕ اتھٕ دارنہٕ۔ وُنہِ تہِ چھُ ییٚتہِ رِشتن ہُنٛد احترام، وُنہِ تہِ چھُ پننہِ گرٕ واجنہِ ہُنٛد احترام، بچن ہُنٛد احترام، باقٕے رِشتن ہُنٛد احترام۔ یہِ چھُ مُسلمانن اندر۔ تُہۍ وٕچھِو غٲر، نہ چھُ لڑکس پتہ مول کتہِ، نہ چھِ تٔمِس پتہ موج کتہِ، نہ چھِ تٔمِس پتہ رِشتہٕ کیٛاہ گوٚو، نہ چھِ تٔمِس پتہ بیٚنہِ کیٛاہ گٔے، نہ چھِ تٔمِس پتہ بوے کیٛاہ گوٚو۔ تِہُنٛد عٲیلی نظام چھُ بالکل درہم برہم گوٚمُت۔ وۄنۍ چھِ تِم کوٗشِش کران مُسلمانن ہُنٛد یہِ عٲیلی نظام، یہِ فیملی نظام یُس چھُ، یہِ گوٚژھ کُنہِ پٲٹھۍ درہم برہم۔ تِم چھِ اتھ کوٗششہِ منٛز۔ تِمو ژٲنۍ سانٮ۪ن گرن منٛز ٹی وی، پتہٕ آیہِ کیبل، پتہٕ آیہِ سیٖریل، پتہٕ آیہِ ڈرامہ، پتہٕ آیہِ فِلمہٕ۔ تِمن منٛز چھُ یی یِوان ہاونہٕ۔ یُس تہِ ڈرامہ سانہِ ماجہِ تہٕ ہمشیر وٕچھان چھِ، اتھ منٛز چھِ زٕے چیٖز، یا چھُ ہشہِ ہُنٛد تناز یا چھُ نۄشہِ ہُنٛد تناز۔ تربیت گٔے سانٮ۪ن، ذہن سٲزی گٔے سانٮ۪ن ماجن تہٕ سانٮ۪ن بچین یِہے۔ ہشہِ ہُنٛد تناز وٕچھ تِمو یا نۄشہِ ہُنٛد تناز، دیٖن بوٗز نہٕ تِمو، نتیٖجہٕ درٛاو گریلوٗ نظام بگڑیو امہِ سۭتۍ۔